إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وعلى آله وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله سبحانه وتعالى بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إذ تمشي أختك فتقول هل أدلكم على من يكفله فرجعناك إلى أمك كي تقر عينها ولا تحزن. وقال سبحانه: ومن يتق الله يجعل له مخرجا. وقال سبحانه: إنه من يتق ويصبر فإن الله لا يضيع أجر المحسنين. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وجلاء أحزاننا وشفاء صدورنا وذهاب همومنا وغمومنا. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. ہر چیٖز برونٛٹھ سٲری تعریٖف، حمد، شُکُر، ثنا رب العزتس کُن، ییٚمۍ رب العزتن بیٚیہِ اکہِ پھِرِ یتھ بہتریٖن گرِ اندر، یتھ بہتریٖن جایہِ، أکسٕے جایہِ سمنُک توفیٖق کوٚر عطا۔ درود عظمت ٲسِن نبی آخر الزمان علیہ افضل الصلوات والتسلیم، یِمو اسہِ تانۍ عرش وٲلِس رب سٕنٛدِ طرفہٕ رب سُنٛد پیغام تہٕ اللہ تعالیٰ سُنٛد دیٖن واتنوو۔ کینٛہہ آیات مبارکہ یِم مےٚ تۄہہِ برونٛٹھ کنہِ تلاوت کٔرۍ خطبہ مسنونس اندر۔ حقیٖقت چھےٚ یہِ زِ کہِ الغزو الاعلامی، یُس وٕنکیٚنس میٖڈیہُک دور تہٕ میٖڈیہُک انٹلیکچوئل وار چھُ، ہر کانٛہہ شخص الا من رحم ربی چھُ اتھ اندر گرفتار۔ ہر أکِس انسانس چھُ اتھ سۭتۍ وکھ گژھان تہٕ وکھ راوان۔ بہرحال، ییٚلہِ انسان فٲیدٕ وٕچھان چھُ، فٲیدٕ بجایہِ چھُ أکِس انسانس اتھ اندر نۄقصان آسان۔ الضرر یزال، ضرر یی ہمیشہٕ دوٗر کرنہٕ۔ انسانس گژھِ فکر آسٕنۍ، انسانس گژھِ یہِ شعوٗر آسُن کہِ مےٚ کمہِ اندازٕ چھُ اتھ اندر ضرر تہٕ نۄقصان۔ ییٚلہِ اللہ تعالیٰ ہن سۄ عقل آسٮ۪س عطا کٔرمٕژ، یتھ أسۍ ونان چھِ عقل سلیم، أمِس شخصس تگہِ پرزناوُن۔ اتھ اندر چھُ مٔنٛزۍ أمۍ سٕنٛدٮ۪ن اخلاقن تہِ بگاڑ آسان، اتھ اندر چھُ مٔنٛزۍ أمۍ سٕنٛدِ فکرِ ہُنٛد یلغار تہِ آسان، فکر تہِ گژھان چینج، اخلاقن ہٕنٛز تبٲہی تہِ گژھان۔ پتہٕ اجتماعی طور امِکۍ حالات، أسۍ چھِ سُہ بالکل ییٚتھۍ معاشرس منٛز چھِ أسۍ روزان، سۄ حالات چھِ أسۍ پننیو چشمو وٕچھان۔ الغزو الاعلامی۔ بہرحال، فٲیدٕ چھُنہٕ کانٛہہ، وقت چھُ راوان، نۄقصان چھُ گژھان۔ یۄس چٲنۍ نونِحال یِم تہِ بچہِ چھِ، یِمن تربیتٕچ ضروٗرت چٲنۍ ٲس، مگر ژٕ ییٚمہِ وِزِ تہِ مۄکل آسان چھُکھ، ژٕ چھُکھ اتھ سوشل میڈیا سۭتۍ محو آسان۔ ژٕ ییٚمہِ وقتہٕ تہِ فرصت چھے آسان، ژٕ چھُکھ اتھ سوشل میڈیا سۭتۍ لٔگِتھ آسان۔ اور امہِ سۭتۍ گٔے شکار سٲنۍ رشتہٕ تہِ۔ یتھ رشتس اسہِ واتُن اوس، تتھ ہیٚکۍ نہٕ أسۍ وٲتِتھ۔ یُس رشتہٕ سون مضبوٗط گژھِ آسُن، سُہ رشتہٕ چھُنہٕ مضبوٗط، بلکہِ أسۍ روٗدۍ مضبوٗط سوشل میڈیا سۭتۍ۔ رشتہٕ پنُن ترٛوو اَسہِ۔ وۄنۍ شامس یا کُنہِ تہِ وِزِ ییٚمہِ وقتہٕ چھےٚ فرصت چھےٚ مِلان، ژٕ ہٮ۪ککھ مٲلِس ماجہِ سۭتۍ، بیٚنہِ سۭتۍ، بٲیِس سۭتۍ، گرِکٮ۪ن سۭتۍ، پننٮ۪ن اولادن سۭتۍ کتھ کٔرِتھ۔ تِمن سۭتۍ کتھ کرنہٕ بجایہِ چھُکھ ژٕ بڑٕ آوُر تہٕ آوریار چھُ ژےٚ آسان کتھ سۭتۍ، أتھۍ سوشل میڈیا سۭتۍ۔ ییٚمۍ چٲنۍ عقل تہِ، ییٚمۍ چٲنۍ فکر تہِ، بلکہِ چون عقیدٕ تہِ نیوٗ أمۍ بِگٲڑِتھ۔ اگر نہٕ ژےٚ علماء عظامن سۭتۍ، اگر نہٕ ژےٚ علمس سۭتۍ، اگر نہٕ ژےٚ تٔمِس شخصس سۭتۍ تعلق آسہِ یُتھ ژےٚ رٕژ تربیت کٔرِتھ ہیٚکہِ۔ بہرحال، علماء عظام کران بیان، ومن تلك البدائل، ژےٚ چھُے اتھ بدل واریاہ کینٛہہ، مہ کر پنُن وقت ضایع۔ پتہٕ وٕچھ شامس یہِ سوشل میڈیا وٕچھِتھ کیٛاہ فٲیدٕ چھُ آسان، بلکہِ چھُ أمِس نۄقصان، نفسی نۄقصان۔ أمِس شخصس چھِ جسمٲنی پریشٲنی تہِ گژھان، فکرِ چھنہٕ کتھٕے کۭژاہ پریشٲنی چھِ۔ علماء عظام کران بیان، اتھ بدل، اتھ متبادل چھا کینٛہہ؟ علماء عظام فرمان دپان، تحقیق التقوى في النفس والابناء۔ أمِس شخصس پزِ کوشان روزُن۔ کمہِ خٲطرٕ؟ تقوی خٲطرٕ۔ اکھ گژھِ یہِ پانہٕ تہِ آسُن تقوی شعار، بیٚیہِ گژھِ یہِ تقوی شعٲری ہُنٛد درس دیُن پننٮ۪ن کمن؟ پننٮ۪ن بچن۔ تیٚلہِ کرِ ہے أمِس اللہ تعالیٰ سعادت النفس عطا، اطمینان قلب کرٮ۪س عرش وول رب عطا۔ ومن يتق الله يجعل له مخرجا۔ کیازِ چھُ دۄہ کھۄتہٕ دۄہ انسان پریشٲنین منٛز پھسان، مصائبن منٛز پھسان؟ ییٚلہِ نہٕ تقوی تمِچ، بلکہِ تمِچ ڈیفینیشن تہِ چھنہٕ شخصس پاے آسان۔ ومن يتق الله يجعل له مخرجا۔ إنه من يتق ويصبر۔ ییٚمۍ شخصن یُس اللہ تعالیٰ ہس کھوٗژ، ويتق، بیٚیہِ کیٛاہ کوٚرُن؟ إنه من يتق ويصبر، بیٚیہِ کوٚرُن صبر۔ صبر چھُنہٕ بس مصائبن تہٕ مشکلاتن یوت پٮ۪ٹھ کرُن کینٛہہ۔ صبر چھُ انسانس پٮ۪وان کرُن الصبر على الطاعة۔ أمِس چھُ اللہ تعالیٰ سٕنٛدِس اطاعتس پٮ۪ٹھ تہِ پٮ۪وان صبر کرُن۔ أمِس چھُ گۄناہ ترٛاونہٕ خٲطرٕ تہِ پٮ۪وان صبر کرُن اختیار۔ أسۍ وَنو شخص روٗد تَمہِ سوشل میڈیا نِش دوٗر یُس أمِس زرٮ۪ر چھُ واتناوان، یُس أمِس جسمٲنی تہِ چھُ زرٮ۪ر، یُس أمِس عقلی تہٕ فکری تہِ تہٕ عقیدی تہِ چھُ زرٮ۪ر۔ یہِ شخص روٗد اَمہِ نِش دوٗر، اَتھ پٮ۪ٹھ چھُ أکِس اِنسانَس صبر تہِ کرُن۔ مگر گۄڈٕ کرکھ کٲم، ومن يتق، گۄڈٕ چھُ ژےٚ عرش وٲلِس رۄبَس کھوژُن۔ یُس اللہ تعالیٰ ہس کھوٗژ، بیٚیہِ کوٚرُن صبر، فإن الله لا يضيع أجر المحسنين۔ اللہ تعالیٰ چھُنہٕ احسان کرن والٮ۪ن ہُنٛد اجر ضایع کران کینٛہہ۔ ومن أعظم أنواع الصبر، صبر کیو عظیم ترین قسمو اندر چھُ عظیم ترین قسم، سُہ گوٚو الصبر على الطاعة، سُہ گوٚو اطاعتس پٮ۪ٹھ صبر کرُن۔ والبعد عن الحرام، حرام نِش دوٗرٮ۪ر کرُن اختیار۔ ساروی کھۄتہٕ زیادٕ یِم اسہِ مسائل گٔے، تِم مسائل، تمیُک اثر پیوٚو اسہِ رشتن پٮ۪ٹھ۔ اسہِ چھُنہٕ بیٚنہِ سۭتۍ رشتے، اسہِ چھُنہٕ بٲیِس نِش گژھنس یِوان فرصتٕے۔ اسہِ ووٚن أکِس بٲیِس نِش گوکھُن، دوٚپُن، عیٖذ دۄہ اوسُس گژھان، مگر آز آیہِ نہٕ فرصت۔ عیٖذ دۄہ تہِ آیہِ نہٕ شخصس فرصت کِہیٖنۍ۔ یُس رشتو اندر عظیم رشتہٕ چھُ آسان، بیٚنہِ چھُ أمِس بٲیِس سۭتۍ کُس واٹھ آسان؟ أمِس چھُنہٕ خٲلی فٲیدٕ آسان أمِس بٲیِس نِش، بلکہِ چھُ أمِس بیٚنہِ اکھ دِلی اکھ واٹھ أمِس پننِس بٲیِس سۭتۍ آسان۔ یہِ رشتہٕ کوتاہ اوس مضبوٗط۔ علماء عظام فرماوان، بلکہِ عرش وول رۄب اشارٕ کران، إذ تمشي أختك۔ موسیٰ علیہ الصلوۃ والسلام ییٚمہِ وقتہٕ فرعون سُنٛد گرٕ ژاو، أمۍ سٕنٛزٕے بیٚنہِ ٲس أمِس پتہٕ پتہٕ، میون بوے کوٚت گژھِ؟ یہِ چھےٚ پننہِ بیٚنہِ دگ آسان جگرس کہِ مےٚ گوٚژھ نہٕ پننِس بٲیِس نۄقصان واتُن۔ وٕچھان ٲس کہِ کوٚتتھ واتہِ میون یہِ بوے۔ فتقول هل أدلكم على أهل بيت۔ پتہٕ ییٚلہِ تِمو موسیٰ صٲب تُل، پتہٕ ووٚننکھ، ہے، بہٕ ہسا کرو تۄہہِ رہبری، رہنمٲیی، على أهل بيت يكفلونه، کہِ کُس گرٕ کرِ أمۍ سٕنٛز کفالت، چونکہ سُہ اوس نہٕ کٲنٛسہِ ہُنٛد دۄد تہِ رٹان کِہیٖنۍ۔ یہِ بیٚنہِ پٔچ پننِس بٲیِس بالکل پتہٕ پتہٕ۔ نبی آخر الزمان صلی اللہ علیہ وسلم دۄدٕ بیٚنہِ عزت کران، دۄدٕ بیٚنہِ ہٕنٛدِ خٲطرٕ پنٕنۍ ژادر بچھاوان، تٔمِس ونان، سلی، یہِ ژےٚ خۄش کٔرِتھ تہِ منٛگ نبی کریم صلی اللہ علیہ وسلم۔ تعطى، ژےٚ کری سُہ عطا، ژےٚ دی سُہ نبی کریم صلی اللہ علیہ وسلم۔ یہِ ژےٚ دُنیہکہِ مالہٕ منٛز خۄش کری، تہِ دی ژےٚ پیغمبر کریم صلی اللہ علیہ وسلم۔ اختیار، فخيرها، وۄنۍ چھُے ژےٚ اختیار، ژٕ روزکھا مےٚ نِش کِنہٕ ژٕ گژھکھ پننِس قبیلس نِش واپس؟ گۄڈٕ آو أمِس ہمشیرس دۄدٕ بیٚنہِ وننہٕ کہِ هل لك علامة، ژےٚ چھے کانٛہہ نِشٲنی ییٚمہِ سۭتۍ ژٕ بہٕ پرزنٲیِتھ ہٮ۪ککھ کہِ ژٕ چھکھ میٲنۍ بیٚنہِ؟ تٔمۍ کوٚر اِشارٕ، ژےٚ حض چھُتھ لۄکچارس منٛز ژوٚپ ہیوٚتمُت یا رسول اللہ صلی اللہ علیہ وسلم، تَمِکۍ نِشان حض چھِ مےٚ موٗجوٗد۔ أمِس کوٚر عزت نبی آخر الزمان صلی اللہ علیہ وسلم۔ کۄس بیٚنہِ؟ دۄدٕ بیٚنہِ۔ مےٚ ؤنۍ تو، یہِ دۄدٕ بیٚنہِ چھا أکِس اِنسان سٕنٛدِس وراثتس منٛز شٲمِل آسان؟ نہ، یہِ ہیٚکہِ نہٕ شٲمِل گٔژھِتھ۔ مگر توتہِ وٕچھِو عزت کوٗتاہ أمِس۔ ژادر، سلی، منٛگ کیٛاہ چھِ منٛگُن؟ اختیار دیُتہس، مےٚ نِش روزکھا کِنہٕ گرٕ گژھکھ واپس؟ تَلہٕ حض مےٚ ؤنِو، اَسہِ چھا یُتھ رِشتہٕ؟ بہٕ حض اوسُس عیٖذ دۄہ گژھان، مگر ییٚمہِ عیٖذ آیَم نہٕ فرصت۔ شخص چھُنہٕ عیٖذ دۄہ تہِ پننِس بٲیِس نِش گژھان کِہیٖنۍ۔ یہِ چھُ سون رِشتہٕ۔ سوشل میڈیاہس پٮ۪ٹھ وَنس کۭتِس ٹایمس چھُکھ بِہِتھ آسان؟ کم سے کم چھُ اکھ نفر دۄہس 4 گھنٹہٕ اتھ سۭتۍ بِتاوان۔ پتہٕ وٕچھان شامس فٲیدٕ، سُہ فٲیدہ وٲیدہ نہٕ کُنی آسان۔ لہذا یہِ چھُ عظیٖم رِشتہٕ۔ رِشتہٕ واتنس پٮ۪ٹھ کوٗتاہ کامیاب کٔری ژےٚ کائناتُک رب۔ اگرے یہِ ٹایم ژٕ پننِسٕے رِشتس دِکھ، ییٚلہِ گۄڈٕنیُک وحی آو نبی آخر الزمان صلی اللہ علیہ وعلى آلہ وسلم، تھوڑا بامبری پیغمبر کریم صلی اللہ علیہ وسلم۔ گرٕ واجٮ۪ن پنٕنۍ رسول اللہ صلی اللہ علیہ وسلم دِلاسہٕ دِوان۔ کیٛاہ ونان؟ لن يخزيك الله أبدا۔ تۄہہِ نہ حض کرِ نہٕ عرشہِ وول رۄب نہ حض ترٛایہِ نہٕ تۄہہِ بے یار و مددگار۔ تۄہہِ حض کرِ عرشہِ وول رۄب پنُن مدد عطا۔ کیٛازِ؟ وإنك لتصل الرحم۔ ژٕ حض چھُکھ رِشتہٕ واٹن وول یا رسول اللہ صلی اللہ علیہ وسلم۔ تَلہٕ حض وٕچھ کتہِ چون رِشتہٕ۔ آز وٲژ رِشتن پٮ۪ٹھ یہِ وٲرۍ۔ آز چھُ بوے بیٚنہِ کران سحر۔ آز چھِ بیٚنہِ بٲیِس سحر کران۔ تُہۍ وٕچھِو سون معاشرٕ کتہِ چھُ، سٲنۍ گرٕ کتہِ چھُ، پتہٕ وٕچھِو اطمینان سون کتہِ آسہِ، سکوٗن سون کتہِ آسہِ۔ لہذا رِشتن پننٮ۪ن وٲتِو۔ پیٚترس سۭتۍ کیٛاہ رِشتہٕ؟ ہاں، اوس پٔتمہِ ؤری کتھ کران مےٚ سۭتۍ، مگر وۄنۍ چھِنہٕ أسۍ کتھ کران۔ العم والد۔ پیٚترس آیو وننہٕ، یہِ چھُے نہٕ پیٚتر، یہِ چھُے مول۔ بلکہ یہِ تانۍ کوٚر بیان پیغمبر کریم صلی اللہ علیہ وسلم، فرمووُکھ، إن أبر البر، نیکیو اندر نیکی، أن يصل الرجل ود أبيه، کہ شخص آسہِ تِمن سۭتۍ رٕژر ورتاوان یِم أمِس مٲلِس ٲسۍ دوس۔ وۄنۍ چھنہٕ کتھٕے ییٚلہِ ژےٚ پنُن پیٚتر آسہِ۔ سارنٕے گرن سۭتۍ چھُ سلام، مگر ماسہِ ہٕنٛدٮ۪ن سۭتۍ چھُنہٕ صلٲے۔ ماسہِ سۭتۍ چھِ گٔمٕتۍ واریاہ ؤری کتھ کرنسٕے۔ ژٕ اوسُکھ ماسہِ محرم۔ بابتھٕرس سۭتۍ، بٮ۪نتھٕرس سۭتۍ ہیٚکہِ مستورات حجس تہِ گٔژھِتھ، سفرس تہِ نیٖرِتھ، مگر کتھٕے چھنہٕ، معاملاتٕے چھِنہٕ پانہٕ ؤنۍ۔ أسۍ دوٗرے گٔژھِو آز برونٛٹھ پتھ 10 ؤری، 15 ؤری، 20 ؤری، سانٮ۪ن رِشتن اوس میچھر۔ سٲنۍ رِشتہٕ ٲسۍ بڑٕ قریب، بلکہ اَسہِ اوس دوٗریُک تہِ یِوان کانٛہہ، سُہ اوس ایز مہمان نواز آسان۔ پتہٕ اوس تٔمِس سۭتۍ تعلق روزان ؤری وادن۔ یہِ اوس اَسہِ ادب، یہِ اوس اَسہِ احترام، یہِ ٲسۍ أسۍ اکھ أکِس عزت کران، مگر یہِ مۄکلیو۔ آز آیہِ وۄنۍ یہِ شروٗط تہِ تھاونہٕ، بیٚنہِ اگرے حصہٕ موٚنگ، کٕہٕنۍ رِشتہٕ نہٕ بٲیِس سۭتۍ۔ کورِ اگرے موٚنگ مٲلِس کینٛہہ، مٲلِس سۭتۍ تہِ نہٕ رِشتہٕ کٕہٕنۍ۔ لہذا اتھ معاملس پزِ اسہِ واتُن۔ رِشتہٕ ژٹن وٲلِس کٔر لعنت نبی آخر الزمان صلی اللہ علیہ وسلم۔ البعد والطرد عن رحمة الله۔ یہِ کوٚر عرشہِ وٲلۍ ربن پننہِ رحمت نِش واریاہ دوٗر۔ لہذا رِشتن پننٮ۪ن وٲتِو۔ من سره أن يبسط له في رزقه۔ أسۍ ہے یوٗت زینان حض۔ پتھ کُن 10 ؤری، 15 ؤری، 20 ؤری برونٛٹھ اوس گرس منٛز اکھ نفر زینان، سُہ اوس 10 نفرن پکناوان۔ أزیُک نفر وٕچھُن، 10 ؤری چھِ زینان، بیٚیہِ چھُ توتہِ آسان ناشُکری، ہے کِہیٖنۍ، ہے کارٕے نہٕ حض، ہے ہُہ نہٕ حض، یہِ نہٕ حض۔ یہِ کَمِچ علامت چھِ؟ من سره أن يبسط له في رزقه۔ ییٚمِس شخصس یہِ پسند آسہِ، اللہ تعالیٰ گوٚژھُم رزقس منٛز وسعت کرُن عطا، خٲر کرُن اتھ منٛز عطا۔ وأن ينسأ له في أثره، بیٚیہِ گوٚژھُم عرشہِ وول رۄب عمر تہِ بڑاوُن۔ اکھ گٔے عمرِ آسٕنۍ برکت۔ اکھ گوٚو یہِ معنی، مثلاً دہے کٔڑِن، تیٖژ کرٮ۪س برکت اللہ تعالیٰ، أمِس چھُ باسان مےٚ کٔڑۍ واریاہ ؤری۔ علماء عظام کران بیان، نہ، تُہۍ وٕچھِو امیُک منطوق کیٛاہ چھُ، الفاظ وٕچھِو۔ اگرچہِ أمِس شخصس لیکھِتھ چھِ عمر آسان، أمِس شخص سُنٛد، أمِس چھُ تقدیٖرس منٛز لیکھِتھ أمِس کۭژاہ عمر آسہِ، مگر علماء عظام کران بیان، تقدیٖرس منٛز چھُ یہِ تہِ لیکھِتھ، اگر یہِ شخص رشتہٕ واتن وول آسہِ، أمۍ سٕنٛز عمر یی بڑاونہٕ۔ وَأَن يُنسَأَ لَهُ فِي أَثَرِهِ۔ عرشہِ وول رۄب کرٮ۪س عمرِ تہِ زیچھر عطا۔ مگر کٔمِس؟ کر؟ فَلْيَصِلْ رَحِمَهُ۔ ییٚمِس شخصس یہِ پسند آسہِ، رزقس گوٚژھُم وسعت کرُن، عمر گوٚژھُم بڑاوُن کائناتُک رۄب۔ 40 اگرے چھےٚ، 60 گٔژھٕم بنٕنۍ، تٔمِس پزِ پنُن رشتہٕ واتُن، پنُن رشتہٕ نزدیٖک انُن۔ رشتے چھُنہٕ اَسہِ کانٛہہ۔ خصوٗصاً بیٚنہِ تہٕ بٲیِس، لۄکچارس وٕچھِو، یِم چھِ أکسٕے گرس منٛز پلیمٕتۍ آسان۔ لۄکچارس چھِ یِمن پانہٕ ؤنۍ سُہ ماے تہٕ محبت آسان۔ مگر أزکِس دورس منٛز گوٚو سُہ ماے تہِ ختم۔ أزکِس دورس منٛز گوٚو سُہ محبت تہِ سون سورُے ختم۔ کیازِ أسۍ لٔگۍ زیادٕ کتھ کُن؟ بہٕ چھُس نہٕ سیٖریل وٕچھان۔ سیٖریلن سۭتۍ چھِ یہِ گٲنٛٹہٕ وٲدۍ راراوان یا یہِ شخص راراوان، مگر رشتہٕ چھُنہٕ کُنی۔ رشتس پننِس دِژ اَسہِ پانے درار۔ لعن اللہ قاطع الرحم۔ اللہ تعالیٰ ژھٕنِن تٔمِس شخصس لعنت۔ کٔمِس؟ یُس رشتہٕ ژٹن وول آسہِ۔ قاطع الرحم، رشتہٕ ژٹن وول نفر۔ لہذا پننِس رشتس وٲتِو، خصوٗصاً مٲلِس ماجہِ پتہٕ یُس ساروی کھۄتہٕ نزدیٖک رشتہٕ چھُ آسان، سُہ چھُ بیٚنہِ بٲے سُنٛد رشتہٕ آسان۔ أمِس بیٚنہِ چھُ بڑٕ بہار یِوان، ییٚلہِ پنُن بوے گرٕ چھُس واتان۔ مےٚ چھُنہٕ باسان تیوٗت چھُ أمِس پننٮ۪ن اولادن سۭتۍ مٔنٛزۍ آسان، یوٗتاہ أمِس کٔمِس سۭتۍ چھُ آسان؟ بٲیِس سۭتۍ چھُ آسان۔ یہِ چھِ ہمیشہِ وٕچھان پننِس بٲیِس، میون بوے گژھِ بڑٕ، أمِس گژھِ اللہ تعالیٰ عزت کرُن عطا۔ مگر اگر نہٕ لالچ آسہِ، دُنیہٕچو پریشٲنیو ؤلۍ أسۍ، أسۍ گٔے تیٖتۍ آوٕرۍ، وقتٕے چھُنہٕ کُنہِ۔ لہذا پننِس وقتس کٔرِو قدر، پننِس رشتس کٔرِو قدر۔ عرش وول رب تہِ پننہِ مقدس کتابہِ منٛز فرماوان، یا ایھا الذین آمنوا اتقوا اللہ، یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والارحام۔ کھوٗژِو تٔمِس رۄبس، بیٚیہِ کھوٗژِو رشتہٕ ژٹنہٕ نِش تہِ، یہِ نہٕ سبب بٔنِو۔ کیازِ آو وننہٕ أکِس شخصس پزِ نہٕ بیٚیہِ سٕنٛدِس مٲلِس لعن و طعن کرُن کینٛہہ؟ کیازِ یِم چیٖز چھِ اسباب بنان۔ لہذا اسہِ سارنٕے پزِ پننٮ۪ن رشتن واتُن، خصوٗصاً یِم اوقات اسہِ اللہ تعالیٰ ہن یُس یہِ وقت دیُت، الحرص علی العبادہ، الحرص علی العبادہ وخاصة الصلاة في اوقاتها۔ اسہِ پزِ حریص بنُن کتھ پٮ۪ٹھ؟ عبادتس پٮ۪ٹھ۔ رۄبن دیُت مےٚ وقت، یتھ وقتس منٛز کرٕ بہٕ رۄبہٕ سٕنٛز عبادت، اتھ وقتس منٛز پرٕ بہٕ نفل، الاکثار من النوافل والطاعات۔ کر اطاعت عرش وٲلِس رۄبہٕ سٕنٛز، یہِ گژھی جمع۔ کیازِ از ہیٚیی نہٕ ژےٚ کٕہٕنۍ تہِ حساب۔ ییٖژاہ ژٕ عمل کرکھ، الیوم عمل لا حساب۔ علی رضی اللہ تعالیٰ عنہ کران بیان، از چھِ عملٕے یوت، حساب چھُنہٕ۔ ژےٚ وَنی کانٛہہ، ژےٚ کیٛازِ چھُکھ ییٖژاہ عملہٕ کران؟ مگر تھاو وۄنۍ پگہُک یاد، وغدا حساب ولا عمل۔ پگاہ چھُ حسابٕے یوت، عمل چھنہٕ۔ عمل گٔے سۄے یۄس ژےٚ پانہٕ دُنیاہس منٛز کٔرمٕژ آسہِ۔ لہذا عرش وٲلِس رۄبس منٛگو، رب العزت یہِ سانہِ زبانہِ رُت درٛاو، تتھ پٮ۪ٹھ دِ عمل کرنُک توفیق۔ یہِ غلط درٛاو، سُہ مٹاو سانیو ذہنو منٛز۔ رۄبا، سانٮ۪ن بڑٮ۪ن گۄناہن کر مغفرت، سانٮ۪ن لۄکٹٮ۪ن گۄناہن کر مغفرت۔ عرش والہِ رۄبا، یہِ قوم چھُ بالکل پریشٲنی منٛز مبتلا۔ رۄبا، سٲنۍ ہم کر دوٗر، سٲنۍ ہموم تہٕ غموم کر دوٗر، سٲنۍ مشکلات کر دوٗر۔ رۄبا، سانٮ۪ن دادٮ۪ن دِ دوا، سانٮ۪ن مرضن دِ شفا۔ رۄبا، یُس ییٚمہِ عالمہٕ درٛاو، والُن پننِس رحمتس، مغفور و مرحوم کرُکھ، لرِ لرِ کرُکھ جنت عطا، مشرف دیدار کرُکھ۔ بارك الله لنا ولكم في القرآن العظيم، ونفعنا وإياكم بالآيات والذكر الحكيم، إنه تعالى جواد كريم ملك بر رب رؤوف رحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى آل محمد، كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. إن الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون. ولذكر الله أكبر والله يعلم ما تصنعون.